درٛامُت۔ تِتھ کٔنۍ اوس تنہا کربلا کِس مٲدانس منٛز۔ ییٚلہِ ووت، ییٚلہِ ووت ہوش رُک پیشی۔ امام حسین۔ ییٚلہِ ووت ہوش رُک پیشی امام حسین۔ ییٚلہِ ووت ہوش رُک پیشی۔ امام حسین اوس دٔچھِنۍ تہٕ کھووٕرۍ دِوان نظر، کُنہِ وَتی نہٕ حضرت عباس۔ اوس دٔچھِنۍ تہٕ کھووٕرۍ وٕچھان۔ سُہ بادشاہ زن اوس دٔچھِنۍ تہٕ کھووٕرۍ وٕچھان۔ سُہ بادشاہ زن اوس دٔچھِنۍ تہٕ کھووٕرۍ وٕچھان۔ بادشاہ زن۔ دٔچھِنۍ تہٕ کھووٕرۍ وٕچھان۔ سُہ بادشاہ زن۔ کھووٕرۍ وٕچھان۔ مدیٖنٕکۍ وطن۔ مزار کربلا۔ نیٛامہِ زٲنۍ وۄنۍ وَنان۔ ہاے۔ بیٚیہِ کیٛاہ وٕچھُن؟ بیٚیہِ وٕچھُن بوے مُزتار۔ سۄکہِ وٕچھُن ییٚلہِ بوے مُزتار۔ وۄنۍ ووت جناب زینب، ووت امام حسینس پردس نِش۔ کیٛاہ چھَس وَنان؟ بابا آے سٲری۔ جناب زینب ونان امام حسینس، بہٕ شام صادق نا بایو۔ ییٚلہِ یِم فریاد اوس امام حسین بوزان، کیٛاہ اوس کران؟ ادٕ امام حسین او زار زار ودان۔ امام حسین او زار زار ودان۔ امام حسین او۔ 7:30۔